اچھا راہُل جی، تۄہہِ چھا پتہ وۄنۍ آز کیٛاہ چھُ بیٛاکھ فیشن؟ ہلدی رسم۔ وۄنۍ ؤنۍ تو یہِ ہلدی رسم مےٚ آو تہٕ آو کتہِ اَسہِ منٛز؟ نئی نئی ٹرینڈ گٔے نا سٹارٹ، دیکھا دیکھی گٔے نا۔ کیٛاہ آسان ہلدی رسم؟ ہاں، وۄنۍ چھُ نوٚو ہلدی رسم آسان، مگر بیٚیہِ چھُنہ تَتھ منٛز۔ کیٛاہ؟ تَتھ منٛز چھِ آسان وۄنۍ یلو یلو کپڑے لگاوٕنۍ۔ یلو یلو کپڑے یِم لگٲوِتھ۔ نمسکار، تُہۍ چھِو وٕچھان the right news تہٕ بہٕ چھَس سُمن بٹ۔ آز چھِ یَتھ کٲشِرِ کَتھِ باتھِ منٛز اَسہِ اَکھ خاص سپیشل گیسٹ آمٕتۍ۔ یِہُنٛد ناو چھُ راہُل کیلم جی۔ ؤلِو، یِمَن سۭتۍ کَرو کَتھ باتھ شروٗع أسۍ۔ راہُل جی، تۄہہِ چھُ سواگت کٲشِرِ کَتھِ باتھِ منٛز۔ نمسکار، سارنٕے وٕچھن والٮ۪ن چھُ میون نمسکار، گُل گٔنڈِتھ نمسکار۔ سُمن جی، تُہۍ ؤنِو کینٛہہ، تَمہِ برونٛٹھ چھُ مےٚ ضروٗری اَکھ کَتھ وَنٕنۍ۔ ؤنِو، ؤنِو۔ بہٕ چھُس تُہُنٛد کٲشُر کَتھ باتھ ہمیشہِ وٕچھان۔ بہٕ یوت نہٕ، چھِ پوٗرٕ کمیونِٹی، پوٗرٕ ییٖتیٛاہ یِم کٲشِرۍ چھِ اراؤنڈ the globe, تِم چھِ سٲری اَتھ بَڑٕ انجاے کران۔ کیٛازِ ییٚلہِ تِم پَنٕنۍ اَتھ ماجہِ زٮ۪و چھِ کَتھ باتھ بوزان، یۄس اَسہِ گرِ منٛز چھِ کَتھ باتھ کران، سُہ چھِ ییٚلہِ تِم وٕچھان چھِ، تِمن چھُ بَڑٕ اَصٕل لگان یہِ وٕچھُن۔ اگر کانٛہہ دِلہِ منٛز آسہِ بِہِتھ، سُہ آسہِ دۄہَس تھوٚکمُت، پَتہٕ شامَن ییٚلہِ سُہ پَتہٕ کٲشِر پٲٹھۍ یِم کَتھٕ چھُ بوزان، سُہ چھُ بَڑٕ انجاے کران یہِ۔ کیلیفورنیا، نیو یارک، مےٚ چھُ وٕچھمُت پانہٕ، کیٛازِ أسۍ چھِ پَتہٕ سوشل پلیٹفارمَس پٮ۪ٹھ کَتھ چھِ گژھان کٲشِر کَتھ باتھ، بَڑٕ مَزٕ چھُ یِوان، بَڑٕ انجاے چھِ أسۍ کران۔ تِم پرٛانہِ کَتھٕ چھِو تُہۍ کُنہِ ساتہٕ تُلان کہِ نانۍ یِتھ پٲٹھۍ کران، دٮ۪دَس یِتھ پٲٹھۍ کران، تِم چھِ پَتہٕ تَتھ لۄکچارَس منٛز گژھان تِم، یا یِم سانہِ یِم کَتھ باتھ بوٗزِتھ چھِو تُہۍ لۄکچارَس واتان منٛز بیٚیہِ تَتھ دورَس چھِنہ گژھان منٛز۔ یِم سٲنۍ ماجہِ چھِ یا یِم دادی چھِ، نانی چھِ، ییٚلہِ تُہۍ یِم تَتھ کَتھ چھِو کران، دٮ۪دَس یِتھ پٲٹھۍ کران، تِمَن چھِ پَنُن پٮ۪وان سُہ یاد۔ وۄنۍ سُہ چھُ تو کہِ بہٕ آس سپیشلی دِلہِ پٮ۪ٹھ تۄہہِ میلنہِ۔ تہٕ شُکریہ۔ پَتہٕ تُہُنٛد مےٚ یہِ چانس دیُن ایز اے گیسٹ اَتھ منٛز تۄہہِ سۭتۍ کَتھ کَرٕنۍ، یہِ چھُ میانہِ خٲطرٕ بَڑٕ اَصٕل۔ بیٚیہِ لُکھ تہِ بوزَن یہِ کَتھ، تِمَن تہِ یی انجاے، تِم تہِ گژھن یِتھ پٲٹھۍ، تِم تہِ ییٚلہِ کُنہِ ساتہٕ یِن، تِم تہِ یِنو تۄہہِ میلنہِ، تِم تہِ کَرن تۄہہِ سۭتۍ یہِ کَتھ۔ سارنٕے۔ أسۍ چھِ وَنان یہِ ہمیشہِ یِمَن، تَمے تہِ چھِ أسۍ وَنان کہِ سٲنۍ یہِ کٲشِر کَتھ باتھ گژھِ تۄہہِ سٲری شیئر کَرٕنۍ۔ یِتھ کٔنۍ یِمو ووٚن کہِ دِلہِ منٛز یا چاہے دِلہِ نٮ۪بر تہِ، ییٚلہِ تہِ کانٛہہ سون کٲشُر، یِم پَتہٕ یہِ کٲشِر کَتھ باتھ بوزان چھِ، تِمَن چھِ سُہ سٲرٕے تھکاوٹ ژَلان۔ تھکاوٹ، یہِ چھُ پَنٕنۍ ماجہِ زٮ۪و، میٖٹھ زٮ۪و، چھُنہ؟ ماجہِ زٮ۪و۔ آز دۄہَس ییٚلہِ سُہ آسہِ یِہوٚے انگریزی، ہِندی، مِکس، پَتہٕ نہٕ کیٛاہ کیٛاہ بوزِ۔ کٲشِر کَتھ ییٚلہِ سُہ بوزِ، زنٛگہِ پٮ۪ٹھ تھاوِ زنٛگا، بیڈَس پٮ۪ٹھ بیٚہہِ، چایہِ کَپا نِیہِ، یَپٲرۍ آسہِ موبایل یا LEDیَس پٮ۪ٹھ وٕچھِ، ٹی وی یَس پٮ۪ٹھ وٕچھِ۔ باسان کہِ بہٕ ووتُس پَنُن گَرٕ۔ پَتہٕ کَرِ سُہ شُرِس، "تَلہ یَپٲرۍ ہا، تَلہ وٕچھ تہٕ کیٛاہ چھِ وَنان، تُہۍ چھِوا کَران یہِ؟ أسۍ ٲسۍ تیٚلہِ یِتھ پٲٹھۍ کَران، پَتہٕ ٲسۍ ہُتھ پٲٹھۍ کَران۔" سُہ چھُ یاد کران، سُہ چھُ پَتہٕ مَزٕ یِوان۔ اَمہِ سۭتۍ چھُ پَتہٕ اَکھ فٲیدٕ چھُنہ اَمہِ سۭتۍ۔ کیٛاہ؟ اَمہِ سۭتۍ چھُ بیٚیہِ سُہ پننہِ تَتھ روٗٹَس سۭتۍ جُڑان۔ اَدٕ کیٛاہ؟ بیٚیہِ کوٗشِش کَرٕنۍ یُس تٔمِس نیٚچوٗ چھُ، کوٗر چھِ، لۄکُٹ چھُ، یہِ تہِ گژھِ بوزُن، یہِ تہِ گژھِ تَتھ روٗٹَس سۭتۍ جُڑِتھ روزُن۔ تِمَن تہِ چھُ لگان واریاہ کینٛہہ پَتہ پَتہٕ جُڑِتھ روزُن۔ کٲشِر کَتھ باتھ کیٛاہ چھِ؟ اگر تُہۍ وٕچھِو، مےٚ چھُ باسان، یہِ تۄہہِ کٲشِر کَتھ باتھ سٹارٹ چھو کٔرمٕژ، اَمیُک مین یُس آسہِ ہا یہِ، یہِ چھُ یِہوٚے کہِ پَنٕنۍ کَتھ باتھ سۭتۍ پننہِ یُس کمیونِٹی ہُنٛد اَسہِ کلچر چھُ، ہسٹری چھُ، اَتھ پٮ۪ٹھ کَرو أسۍ کَتھ، لُکَن کَرو أسۍ، گَرِ تہِ چھِ أسۍ اَتھ کَران، اَدٕ اوس یِتھ پٲٹھۍ کوٗشِش کَران کہِ تِم گژھن نہٕ مٔشراوٕنۍ کینٛہہ۔ یا کُنہِ ساتہٕ چھِ أسۍ کَتھ کَران، ہے، تیٚلہِ اوس مَزٕ یِوان، تیٚلہِ ٲسۍ چٹنہِ سۭتۍ کھٮ۪وان بَتہٕ۔ کَران ٲسۍ کَتھ۔ بِلکُل۔ کٲشِر کَتھ باتھِ منٛز چھِو تُہۍ یِمَے چیٖز کَران، سُہ کیٛاہ چھُ جلدی کنیکٹ گژھان؟ یِہوٚے چھُ دٔلیٖل۔ تَوَے أسۍ کٲشِر پٲٹھۍ یِم پرٛانہِ کَتھٕ کَرو، ییٚمہِ سۭتۍ أسۍ جُڑاو چھُ یِہوٚے۔ بِلکُل۔ راہُل جی، اچھا، أسۍ ٲسۍ پٔتمہِ لٹہِ کَرے اَسہِ کَتھ کہِ خانٛدر، یہِ أزِکۍ خانٛدر، تہٕ تۄہہِ چھُو کینٛہہ ایکسپیٖریَنس اَتھ مُتعلِق کہِ أزچہِ خانٛدر یا یِم چھِ یا برٛونٛہہ خانٛدر ٲسۍ، تِمن منٛز باسان تۄہہِ کینٛہہ فرق؟ فرق چھُ۔ فرق چھِ واریاہ، مگر تُہۍ ؤنِو پننہِ طرفہٕ تۄہہِ کیٛاہ چھُ باسان؟ وٕنکیٚن چھُ خانٛدر دیکھا دیکھی۔ بِلکُل۔ ہُمِس ٲس 15 سٹال، مےٚ چھِ 16 تھاوٕنۍ، 15 کم چھِنہٕ بِلکُل تھاوٕنۍ۔ وٕنکیٚن چھُ خانٛدر اکھ ایوینٹ بنیومُت۔ مطلب ایوینٹ چھُ سورُے مینیجڈ ایوینٹ۔ ضروٗری چھُ دیکھا دیکھی گٔمٕژ۔ تیٚلہِ اوس خانٛدر بڑٕ سادگی سان اوس گژھان۔ ہفتہٕ وٲے اوس خانٛدر آسان، آز چھُ ساتہٕ لِوُن، آز چھُ گرناوے، آز چھُ مٲنٛزِ راتھ، آز چھُ دِوگون، پتہٕ ٲس تَمی حسابہٕ پٔژھۍ یِوان، تَمی حسابہٕ اوس وَنوُن آسان۔ لِونَس اوس اَصٕل وَنوُن آسان، ییٚلہِ تِم بیٚہوان ٲسۍ سارے بَجے، تِم بَجہِ بَجہِ لیڈیٖز ٲسۍ بیٚہوان، پَتہٕ ٲسۍ تِم یِوان۔ فِکرِ تہِ اوس نہٕ تَران، أسۍ ٲسۍ لۄکٕٹۍ، ٲسۍ نہٕ فِکرِ تَران، توتہِ ٲسۍ دَپان، "أمۍ کیٛاہ چھُ مگر خۄش اوس کران بوزُن۔ مگر بوز، پَتہٕ ٲسۍ أسۍ پَتہٕ لاگان تِمَن، نے، نے، اَسہِ اوس نہٕ تَگان گٮ۪ونُے۔ بَڑٕ اِنجاے ٲسۍ کران، لۄکٕٹۍ ٲسۍ کران اِنجاے۔ آز وٕچھو، آز چھُ ختم، آز چھُنہٕ وَنوُنُے کُنہِ جایہِ۔ کِہیٖنۍ نہٕ۔ وٕچھ، بَڑٕ مُشکِل سان۔ تھاوان لگٲیِتھ تہٕ بَس۔ اگر میلیو کیسٹ، آز کل چھُنہٕ سُہ تہِ، آز چھُ یوٗٹیوٗبَس پٮ۪ٹھ اگر وَنوُن درٛاو صُبحَس، یہِ چھُ ضروٗری تھوڑا سا 5 مِنٹَن خٲطرٕ، چھُ آسان شۄنٛگنہٕ باپَتھ تھوڑا سا تہٕ بَس۔ آز چھُ سورُے اِوٮ۪نٛٹ گوٚمُت فِکس۔ آز کل چھِ زیادٕ ٹایم دِوان کیمرا مینَس۔ آ، یہِ ووٚنوٕ تۄہہِ پوٚز۔ لگن آسہِ، اگر پنڈت جی وَنہِ یِتھ پٲٹھۍ کٔرِو، ہُتھ پٲٹھۍ کٔرِو، تَس کُن چھُنہٕ دیانٕے تھاوان کانٛہہ۔ کیمرا مین وَنہِ، یہِ چھُ یِتھ پٲٹھۍ چھُ یہِ تھاوُن، یہِ چھُ کھۄر تھاوُن ییٚتٮ۪ن، یی اَدٕ اَصٕل فریم، یِہوٚے چھُ اَصٕل۔ لٔگٕنۍ چھِ چلان، مگر تِمن چھُ پوز دِنَس کُن زیادٕ آسان۔ کیمرا وول، تۄہہِ آسیو پانہٕ وٕچھمُت کیمرا، أکِس مِنٹَس مہراج، أکِس مِنٹَس، أکِس مِنٹَس۔ وَنان چھا کِنہٕ نہ؟ بَتہٕ مےٚ ڈاپراوان تِم۔ تُہۍ تھٲیِو مہراج یِتھَے پٲٹھۍ اَتھو۔ مےٚ چھُ آسان بِچارٕ پنڈت جی آسان پرٛارُن، یہِ کَر آپرا، غلط آپروتھَس، بیٚیہِ تُل، بیٚیہِ آپراوُس۔ یا دَمالو چھِ، اَتھ چھِ دَمالو فریمَس منٛز آوٕے نہٕ اَصٕل۔ یہِ چھُ گوٚمُت۔ تہٕ یہِ چھُ اَسہِ سونٛچُن۔ اچھا راہُل جی، تۄہہِ چھا پَتہ وۄنۍ آز کیٛاہ چھِ بیٛاکھ فیشن؟ ہلدی رسم۔ وۄنۍ ؤنۍ یہِ ہلدی رسم ہے آو تہٕ آو کَتہِ اَسہِ منٛز یہِ؟ نٔے نٔے ٹرینڈ گٔے نا سٹارٹ، دیکھا دیکھی گٔے نا۔ کیٛاہ تام ہلدی رسم؟ آ، وۄنۍ چھُ نوٚو ہلدی رسم آسان، مگر بیٚیہِ چھُنہ تَتھ منٛز، کیٛاہ؟ تَتھ منٛز چھِ آسان وۄنۍ یَلو یَلو کپڑے لگاوٕنۍ۔ یَلو یَلو کپڑے ییٖزیو لگٲوِتھ۔ یَلو یَلو کپڑے ییٖزیو لگٲوِتھ۔ سارنٕے۔ اَدٕ بیٛاکھ گژھِ مجبوٗر۔ کیٛاہ کوٚرُکھ یہِ؟ یِم پَنٕنۍ اَسہِ کسٹم ٲسۍ، تِم ترٛٲوۍ۔ تِم چھِکھ مٔشرٲومٕتۍ۔ مٔشرٲوۍ۔ مےٚ چھُنہٕ تَران فِکرِ، اگر أسۍ باقیَن ہُنٛد کلچر اپناوان چھِ، سون اپنووا آز تام کٲنٛسہِ؟ کٲنٛسی نہٕ۔ وۄنۍ وٕچھ تُہۍ سون تیٚلہِ کیٛازِ أسۍ کران یہِ؟ تی دوٚپمَو، وٕچھ تُہۍ سون مہراز اوس گژھان۔ سُہ اوس پَتہٕ صافا وافا گنٛڈان، پَتہٕ ٲس تَتھ یِوان تَمی حِسابہٕ مَزٕ اوس یِوان۔ پَتہٕ اوس یِوان، یہِ اوس شاید مام چھُ شاید گنٛڈان کِنہٕ کُس تام۔ پَتہٕ اوس سُہ یِوان، پَتہٕ اوس زنٛگہٕ تھالہ یِوان۔ آز چھِ ریڈی میڈ صافہٕ۔ نہ چھُ تِمن شوٗب تہٕ نہ چھُ کینٛہہ۔ چھا مَزٕ؟ تیٚلہِ اوس تَمیُک تہِ بَڑٕ چاو آسان۔ پَتہٕ اوس تَتھ یِوان، مےٚ چھُ بوٗزمُت، تیٚلہِ اوس یِوان تَتھ مایہِ وایہِ کرنہٕ۔ تَمہِ حِسابہٕ پَتہٕ پِن ہنا ٲس یِوان، پَتہٕ ٲس ٹیٚکہِ ہنا یِوان کرنہٕ۔ یا تۄہہِ چھو پَتہٕ مہراز اوس یِوان، پَتہٕ ٲسِس ترٛاوان گۄڈٕنٮ۪تھ ٲلہٕ مال۔ ٲلہٕ مال۔ آز چھا سُہ ٲلہٕ مال؟ آز چھُ رۄپیہِ مال۔ آز چھُ نوٚو ٹرینڈ، وۄنۍ چھُ مِلنی پٮ۪وان کَرٕنۍ۔ اَتے موجی۔ سٲنِس منٛز اوسا مِلنی؟ کِہیٖنۍ نہٕ۔ وۄنۍ چھِ مِلنی یِوان کرنہٕ۔ تُہۍ وٕچھِو فرق کۭژاہ آیہِ وۄنۍ۔ چینج گوٚو نا، اَسہِ پَنُن ترٛوو اَسہِ، نوٚو نوٚو کوٚر ایڈاپٹ۔ وۄنۍ کیٛاہ بَنہِ؟ چلو، اگر ٹھیٖک چھُ، کانٛہہ چھُ اَصٕل انجاے چھُ کران لوٗکھ، سُہ چھُ ٹھیٖک، مگر پَنُن ما چھُ اَسہِ ترٛاوُن؟ سانہِ منٛز چھُ وُنہِ تہِ، اگر ییٚلہِ مہراز مہرنہِ ییٚلہِ مٲنٛز لگاو، سُہ چھُ سانہِ منٛز اَصٕل فنکشن، مگر اَسہِ چھُنہٕ تَتھ منٛز تیوٗتاہ، یوٗتاہ ہلدی منٛز چھِ، تہٕ ہلدی ہٕچ کَتھ کَرو نا تۄہہِ، وۄنۍ چھِ ہلدی منٛز زیادٕ تِم ہاوان یہِ کہِ ہلدی چھُ بوٚڑ بارٕ سون فنکشن۔ فنکشن، یُس نہٕ چھُیی۔ چھُیی۔ مٲنٛزِ منٛز چھُنہٕ تیوٗتاہ أسۍ وۄنۍ دیانٕے دِوان۔ نہ۔ یہِ چھُ سانہِ سوسایٹی منٛز گوٚمُت۔ اس لیے تُہۍ کٲشِر کَتھ باتھ چھِو کران، تُہۍ چھِو یِم ٹاپِک تُلان، تیٚلہِ کیٛازِ چھِ لُکھ کنیکٹ گژھان؟ یِہوٚے چھِنہ دٔلیٖل۔ ہاں۔ اَمی وجہ سۭتۍ۔ بِلکُل۔ آز مےٚ چھَس واریاہ خوشی کہِ راہُل جی آیہِ دِلہِ پٮ۪ٹھ۔ تہٕ یِتھ کٔنۍ یِمو ووٚن کہِ یِم چھِ کٲشِر کَتھ باتھ واریاہ پَسنٛد کَران۔ أسۍ چھِ چاہان کہِ تِتھَے کٔنۍ گژھن باقٕے لوٗکھ تہِ پَسنٛد کَرٕنۍ۔ سٲنۍ یہِ کٲشِر کَتھ باتھ گژھِ واتٕنۍ گَرٕ گَرٕ۔ اَمہِ خٲطرٕ چھُو تۄہہِ کَرُن شِیر، کمنٹ، لایک چھِ کَرُن ضروٗر۔ آز چھِ زیادٕ لایک تہٕ شِیر کَرٕنۍ، کیٛازِکہِ آز چھِ راہُل جی آمٕتۍ اَسہِ۔ بیٚیہِ میلو وارٕ کارٕ جلدی تۄہہِ سۭتۍ۔ دِیِو اِجازت۔ نمسکار۔ نمسکار۔